یہ رہا ہمارا chicken fried rice restaurant style، یُس اَسہِ بالکل تیار کوٚر۔ وۄنۍ ہیٚکِو تُہۍ وٕچھِتھ۔ اَسہِ یُس وۄنۍ فرٛایڈ رایس چھُ آز بَناوُن کٲشِر سٹایلَس منٛز، اَسہِ چھُ تَتھ خٲطرٕ اَنُن کینٛہہ سبزی، یَتھ منٛز مےٚ گازرِ چھِ نِمژٕ، بیٖنٕز چھِ نِمٕتۍ، دانہِ وَل چھِ مےٚ نِمٕژ سرٛوٗنٛٹٕے، چِکَن چھُ نیُمُت، ییٚتہِ چھُ باسمتی رایس، یہِ اوس مےٚ سوک کٔرِتھ گۄڈٕنٮ۪تھٕے تھوٚومُت۔ وۄنۍ کَرو أسۍ فٔردَر یوٗز، تۄہہِ ہاوو بہٕ یہِ کِتھ کٔنۍ چھُ یوٗز کَرُن۔ بیٚیہِ چھِ مےٚ ییٚتٮ۪تھ نِمٕتۍ گَنٛڈٕ، نیٖلۍ مَرژٕوانٛگَن، بیٚیہِ چھُ اَسہِ نِمُت شِملہ مِرچ، پُدیٖنہٕ چھُ یہِ، بیٚیہِ چھُ لیمَن، سِرکہٕ چھُ، سویا ساس چھُ، یَپٲرۍ چھُ ریڈ چِلی ساس اور ہے یہ بلیک پیپر چھُ۔ ٹھوٗل زٕ چھِ مےٚ نِمٕتۍ۔ وۄنۍ ہاوو بہٕ تۄہہِ اَتھ منٛز کِتھ کٔنۍ چھِ اَسہِ یہِ پرٛپریشَن کَرٕنۍ۔ ایکارڈِنٛگلی وَنو بہٕ تۄہہِ سۭتۍ سۭتۍ مصالہٕ کٕم گژھن، کِتھ کٔنۍ گژھن۔ واریاہ ایٖزی سٹایل یُس تُہۍ ہیٚکِو گَرَس منٛز ہر دۄہ بَنٲیِتھ۔ ییٚتہِ چھُ اَسہِ آب لوگمُت، اَتھ منٛز چھِ اَسہِ کینٛہہ کھڑا مصالہٕ ترٛاوٕنۍ، جیسے بٔڑ ٲل چھِ، رۄنٛگ چھِ، بیٚیہِ چھِ کَوٕ ٲل، تیز پَتہٕ چھِ، یِم چھِ اَسہِ اَتھ منٛز مِکس کَرٕنۍ۔ اَتھ منٛز نوٗن ایڈ کَرُن، نوٗن چھُ اَسہِ تھوڑا زیادٕ ایڈ کَرُن، تاکہِ یہِ گژھِ، یُس اَسہِ باسمت چھِ، تَتھ منٛز گوٚژھ یہِ اَصٕل پٲٹھۍ ایڈ گژھُن یہِ نوٗن۔ تو وۄنۍ ییٖتِس کالَس اَتھ گرٛٮ۪کھ یی، تیٖتِس کالَس چھُ اَسہِ آب تیار، ییٚمہِ خٲطرٕ أسۍ یَتھ منٛز أسۍ باسمت چھِ ترٛاوان۔ وۄنۍ چھِ اَتھ منٛز یِم کھڑا مصالہٕ، یِم چھِ اَسہِ اَمہِ منٛز نٮ۪بَر کَڑٕنۍ۔ اَتھ منٛز تھوڑا سا گٮ۪و، ترٛاوٕ بہٕ تھوڑا پُدیٖنہٕ اَتھ منٛز، بیٚیہِ ترٛاوٕ بہٕ دانہِ وَل، اَتھ منٛز اَکھ لیوٚمب۔ وۄنۍ کَرو أسۍ اَتھ منٛز یہِ باسمت ایڈ۔ توٚمُل تہِ یُس اَسہِ باسمت چھُ تھوٚومُت، سُہ تہِ ہیوٚتُن تیار گژھُن۔ یُس اَسہِ آب اوس اَتھ باسمت ترٛوومُت، سُہ کوٚر اَسہِ سورُے سٹین۔ سُہ چھُ اَسہِ تھوٚو یہِ یَتھ جالیو بانَس منٛز۔ پٮ۪ٹھٕ کَرو أسۍ اَتھ 5 مِنٹَن خٲطرٕ تھاوُن یہِ ٹھانٛڈٕ سۭتۍ بنٛد، تاکہِ یۄس اَتھ نرماہٹ چھِ، سۄ روزِ اَتھ برابر۔ تُہۍ پٔکۍزیو برابر یِتھَے کٔنۍ بہٕ سٹیپ ٹُو سٹیپ چھَس کَران، تُہۍ کٔرۍزیو سیم سیم۔ پَتہٕ کٔرۍزیو مےٚ ضروٗری کامٮ۪نٛٹ کہِ تیٖل چھُ ییٚتٮ۪تھ گرم گوٚمُت۔ وۄنۍ چھُ اَسہِ اَتھ منٛز ٹھوٗل ترٛاوُن، یُس اَسہِ آلریڈی ہوومو مےٚ تۄہہِ گۄڈٕنٮ۪تھٕے۔ یہِ ترٛاوو أسۍ اَتھ منٛز ٹھوٗل۔ یُس فرٛایڈ رایس چھُ بَنان چِکَن، اَتھ خٲطرٕ چھُ ضروٗری پٮ۪وان ایگ ترٛاوُن۔ اگر نہٕ کٲنٛسہِ پَسنٛد آسہِ ایگ، وہ اس کو سکِپ بھی کر سکتا ہے۔ یہِ گوٚو اَسہِ ٹھوٗل تیار، وۄنۍ چھُ اَسہِ یہِ نٮ۪بَر کَڑُن اَمہِ منٛز۔ ساروی کھۄتہٕ مین سٹیپ اَتھ منٛز، یورٕ أسۍ سبزی چھِ نِمژٕ، یِم ترٛاوو أسۍ أکِس باولہِ منٛز۔ اَتھ چھِ اَسہِ تھوڑا اُبال اَنُن، تاکہِ یِم گژھن تھوڑا سا نرم۔ ییٚتٮ۪تھ ترٛاوِ مےٚ گازرِ، سارے سبزی چھَنہٕ اَسہِ ایڈ کَرٕنۍ، صرف چھِ اَسہِ گازرِ تہٕ بیٚیہِ بیٖنٕز ایڈ کَرٕنۍ۔ کَرو أسۍ پَنُن یِم سبزی، اَتھ منٛز تھوڑا اَکھ، تاکہِ یہِ گژھِ۔ وۄنۍ ترٛاوو أسۍ أتھۍ پینَس منٛز تھوڑا سا تیٖل بیٚیہِ۔ گرم گژھُن۔ وۄنۍ چھُ مےٚ چِکَن نیُمُت، یہِ کَرو أسۍ اَتھ منٛز ایڈ۔ چِکَن اَنٛدر تام چھُ یہِ پوٗرٕ پوٗرٕ تیار۔ وۄنۍ چھِ اَسہِ اَتھ منٛز ترٛاوُن شِملہ مِرچ تہٕ بیٚیہِ ترٛاوو أسۍ اَتھ منٛز یہِ گَنٛڈٕ۔ اَتھ منٛز ترٛٲوۍ مےٚ شِملہ، بیٚیہِ ترٛٲوۍ مےٚ گَنٛڈٕ، بیٚیہِ ترٛٲوۍ مےٚ اَتھ منٛز تھوڑا سا نوٗن مرچ۔ وۄنۍ کَرو أسۍ ہاے فلیمَس پٮ۪ٹھ یہِ تھوڑا ٹایمَس۔ بیٖنٕز اور گازر بھی ایڈ کریں گے۔ وۄنۍ ترٛاوو أسۍ یِم تہِ ہاے فلیمَس پٮ۪ٹھ تیار۔ ترٛاوو أسۍ أڑۍ چمچہٕ نوٗن۔ چاول ایڈ کریں گے، سارے نہیں، پہلے ہم تھوڑے سے چاول اس میں ایڈ کریں گے۔ اور ایک چمچ ہم اس میں ونیگر، چھوٹا سا چمچ ایڈ کریں گے۔ اور کالی مرچ آدھا چھوٹا چمچ، اور اتھ منٛز چلی پیسٹ تھوڑا۔ ہمیں اچھے سے اس کو مکس کرنا ہے سبزیوں کے ساتھ۔ ہمارا جو چکن فرائیڈ رائس ہے وہ بن کے تیار ہے۔ اب اس اسٹیج پہ ہم اس میں یہ ایگ ایڈ کریں گے۔ یہ رہا ہمارا chicken fried rice restaurant style، یُس اَسہِ بالکل تیار کوٚر۔ وۄنۍ ہیٚکِو تُہۍ وٕچھِتھ۔